سواگت، ویلکم، ہاننگ چھُسے ییٚتھۍ چینلن منٛز۔ سکینہ جی یِتھ پٲٹھۍ گٮ۪ونس منٛز چھِ فیمس، از وٕچھو أسۍ سکینہ جی ہٕنٛز ایکٹنگ۔ تو چلیے شروع کرتے ہیں۔ یِہٕنٛز ایکٹنگ وٕچھِتھ اوس مےٚ یی حالت۔ گۄڈٕ چھِ سکینہ جی اتھٕ تِتھ پٲٹھۍ تُلان زن چھِس گاڈٕ رٹٕنۍ۔ بیٛاکھ اکھ چھِ زن سیمنٹ رلاوان۔ ییٚمۍ چھِ کٔرمٕژ أچھِ کانہِ، مگر یِمن کُن چھِ وٕچھان۔ ییٚمۍ أکۍ چھِ اوٗنٹہٕ سٕنٛدۍ پٲٹھۍ گردنٕے ۂج کٔرمٕژ۔ ہے بابا لعنت ژھٕنۍ بابا خدا۔ وۄنۍ وٕچھی برونٛہہ کُن۔ ییٚتٮ۪تھ چھِ سکینہ جی گردن ۂج کٔرِتھ جلیبی بناوان۔ اس کو ڈیلیٹ کرو، اس کو ڈیلیٹ کرو۔ یِمے وانہٕ مُنڈی چھِ ٲسمٕتۍ اتھ منٛز۔ سکینہ جی چھِ وٕچھان یپٲرۍ، یکھ چھُ وٕچھان یِم بتہِ نِمہٕ ہا بہٕ، یکھ چھُ وٕچھان یہِ میٹنگ پیٖس نِمہٕ ہا بہٕ۔ مین سنگر چھُ شکتی کپوٗرٕنۍ پٲٹھۍ خبر کٔمِس وٕچھان۔ اے ہے، رہا نہیں جاتا، تڑپ ہی ایسی ہے نا۔ وۄنۍ وٕچھی برونٛہہ کُن۔ ییٚمِس چھُ جسم ییٚتھی، مگر پانہٕ چھِ وارِ منٛز مکاے بیول رُوان۔ سکینہ جی چھِ أمِس ہاوان جلیبی بناوٕنۍ سیوٚد۔ سکینہ جی چھُنہٕ خیال کینٛہہ، یپٲرۍ چھُ کیمرہ چلان۔ اَمہِ پتہٕ چھُ آسان سکینہ جی نٹیُک گوٚل بناوُن ٲسس، مگر تٔمِس چھُنہٕ کِہیٖنۍ کھسان۔ توبہ، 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 سارا موڈ خراب کر دیا۔ أمِس اوس ییٚمۍ سٕنٛدۍ پٲٹھۍ کرٛٮ۪کھ دیُن۔ یکھ آو تنگ أمِس وٕچھ وٕچھ، یہِ گوٚژھ نہٕ نٔٹِس منٛز اُلٹی کرُن۔ نیرے ویڈیو آو پسند تیٚلہِ کٔری لایک، شیئر، بیٚیہِ کٔری سبسکرائب یتھ چینلہِ یتھ ناو چھُ کٲشُر یوٹیوب۔